أسۍ حظ یہِ نِرمالَس منٛز روزان اَسہِ حظ چھِ مکان ییٚتٮ۪ن حظ اَسہِ چھِ اَتھ تَلہٕ آب اَسہِ چھِ نہٕ بانٛڈٕ اَتھ نہ چھِ اَتھ کینٛہہ اَتھ یَتھ وَتہِ چھِ کھَسان یہِ آب کینٛہہ اَتھ چھِ یہِ مکانَس تَل سَدیومُت آب مےٚ چھِ خاندار بٮ۪مار اَتھ گژھِ کینٛہہ گژھُن مَرمَت اَتٮ۪نَس بانٛڈ گژھِ کٔرِو سا کیٛاہ کٔرِوُس تہٕ اَتھ گوٚژھ گژھُن کینٛہہ اَسَلامُ علیکُم وَرحمتہ اللہ وَبَرکاتہ أسۍ حظ چھِ روزان نِرمال واگوٗرا اَسہِ حظ چھِ ییٚتہِ روڈٕچ بَڑٕ دِقت گژھان گَرٕ ٲٹھ دَہ حظ چھِ أسۍ یورٕ یَتھ پٔتمِس علاقَس کُن یَتھ پٔتمِس محلَس کُن اَسہِ چھِ روڈٕچ حظ بِلکُل دِقت وٕنکٮ۪نَس چھِ آمُت کۄلہِ حظ آب واریاہ بٲرِشو سۭتۍ گوٚو واریاہ روٗد پیوٚو کۄلٮ۪ن آو آب تُہۍ ہیٚکِو وٕچھِتھ تہِ حظ کۄلہِ کوتاہ آب چھُ وَتو پیٚٹھۍ چھُ کوٚرمُت آب یا اَتھ یہِ روٗڈۍ پوٗڈۍ ٲس سُہ چھِ نِمٕژ یِم سٲری چھٔلِتھ وۄنۍ چھِ اَتھ حظ بِلکُل ڈرٛینہٕ بَنیمژٕ کٔدٕل اَسہِ حظ کَرے واریاہ پھِرِ أپیٖل بٕلاک والٮ۪ن تہِ حظ اَسہِ ترٛایہِ اٮ۪پلِکیشَن تہِ حظ ترٛایہِ اَسہِ لیکِن اَسہِ ٲس أپیٖل کَران یِمَن اَسہِ دِیِو یَتھ کَلوَٹ اَتھ حظ نور ترٛٲیِتھ بِلکُل لۄکُٹ نور اَمہِ منٛز چھِنہٕ سورُے آبہٕ فٕلو حظ واتان کِہیٖنۍ وۄنۍ چھِ أسۍ أپیٖل کَران بٕلاکَس ییٚتہِ کِس اٮ۪ڈمِنِسٹرٛیشنَس کہِ تُہۍ سُہ سٔنِو یَتھ مَسلَس کہِ اَسہِ دِیِو تُہۍ کَلوَٹ ییٚمہِ سۭتۍ یہِ سٲنۍ یہِ پرٛابلِم گژھِ دوٗر دوٚیِم چیٖز حظ چھِنہٕ اَسہِ چھِنہٕ یورٕ حظ ٹرٛک نہ چھِ اَسہِ ٹِپَر واتان یور نہ چھِ اَسہِ کینٛہہ اَسہِ حظ چھِ بِلکُل لِنٛک واریاہ لۄکُٹ روڈ چھِ أسۍ چھِ یَژھان روڈ وایڈنِنٛگ گژھِ یہِ گژھٕنۍ اَتھ گژھان کَلوَٹ اَکھ زٕ اَصٕل پٲٹھۍ حظ یِنۍ دوٚیِم چیٖز تہٕ بیٚیہِ گژھِ اَتھ میگنِمایز یہِ روڈ گژھُن اَسہِ گژھِ ہے نہٕ بٲرشہِ منٛز یا وَندَس منٛز گژھِ ہے نہٕ اَسہِ یہِ پرٛابلِم دُوار کِہیٖنۍ اعوذ باللہ تعالٰی الرجیم بسم اللہ الرحمٰن السلام علیکم ورحمۃ اللہ وبرکاتہ جِناب میٛٲنۍ أپیٖل حظ چھِ ڈی سی صٲبَس بیٚیہِ حظ چھِ پنٛنِس یُس ڈی ڈی سی چیرپٔرسَن اَسہِ سفیٖنا بیگ جی تَتھ تہِ چھُس بہٕ أپیٖل کَران خاص کَر ییٚتہِ غریٖب عوامَس دِیے نظر یہِ چھِ بِلکُل مُصیٖبت کٮ۪ن حالَن منٛز وٕنکٮ۪نَس نَژان یِم بَچہِ گژھان سکوٗل یا کانٛہہ بٮ۪مار چھِ یَتھ منٛز چھِ تِم تہِ ہاٹ پیشَنٹ چھِ أکیٛاہ برونٛٹھ کَنۍ چھِ مےٚ زٕ گَرٕ یَتھ منٛز اَکھ پیس میکَر ترٛٲیِتھ چھِ یہِ تُلون أسۍ مگر تُلون کیٚمۍ وَتہِ أسۍ وۄنۍ تُل اَسہِ صُبحٲے اَتھو منٛز بِچار واتنو یہِ کُنہِ مُقامَس منٛز مگر یَپٲرۍ چھُنہٕ کانٛہہ واتان یا بٕلاکَن تہِ ترٛایہِ اَسہِ اٮ۪پلِکیشَن ڈی سی صٲبَس کوٚر اَسہِ پٔتمہِ لَٹہِ أپیٖل اور تَمہِ ساتہٕ اوس چَلان کوٹ آف کَنڈَکٹ مگر کٕہٕنۍ حل گوٚو نہٕ اَسہِ مگر مہربٲنی کٔرِتھ چھُس بہٕ أپیٖل کَران وٕنکٮ۪نَس خاص کَر ڈی سی صٲبَس اور بیٚیہِ پنٛنِس گورنَر صٲبَس مہربٲنی کٔرِتھ یَتھ یِمَن سانٮ۪ن روڈَن اور کۄل چھِ وٕنکٮ۪نَس تَمام بَٹھٮ۪ن ہُنٛد آب چھُ وَسان وٕنکٮ۪نَس تَمام کۄلَن ہُنٛد آب چھُ وَسان سانٮ۪ن وَتَن منٛز نہ چھِ اَسہِ کُنہِ کَلوَٹ نہ چھِ اَسہِ کُنہِ ڈرٛینہٕ اَسہِ نِش چھِ مُصیٖبت کِس حالَس منٛز وٕنکٮ۪نَس خاص کَر میٲنۍ یِم غریٖب لۄکٕٹۍ بَچہِ یِم پَڑا لِکھا بَچہِ اور پَڑا لِکھا تِم نَفام بَچہِ یِم أسۍ وٕنکٮ۪نَس اَتھو منٛز تُلۍ کھۄنہِ منٛز تُلۍ پَتہٕ واتنٲے بَڑِ بَڑِ تِم اَسہِ سکوٗلَن منٛز تِمَے أنۍ أسۍ وٕنکٮ۪نَس أسۍ گٔے مجبوٗر وٕنکٮ۪نَس یہِ کَرنہٕ خٲطرٕ تاکہِ سون یَتھ وٕنکٮ۪نَس یَتھ بٲرشہِ طوٗفانَس منٛز بوزِ سون کانٛہہ حال مگر أسۍ چھِ بَڑٕ سٮ۪ٹھاہ پریشان مہربٲنی کٔرِتھ دِیِو سٲنِس حالَس پٮ۪ٹھ نظر شُکریہ